أکِس رۄپیہِ تِم دِنہٕ۔ اَسہِ یِمَن دِیہِ، یہِ میٛٲنِس نیٚچوِس کوٚرُکھ، یِمَن سَتوٕنی گژھِ یی گژھُن، اَدٕ بیٚہمہٕ بہٕ، نَتہٕ بیٚہمہٕ نہٕ بہٕ کِہیٖنۍ۔ آز کوٚرُکھ ییٚمہِ سٕنٛدِس، پگاہ کَرَن بیٚیِس۔ یہِ تہِ چھَسا بہٕ وَنان، بہٕ مارَن بیٛاکھ نیٚچوٗ تہِ، پَنُن پان تہِ، خانٛدار تہِ۔ بہٕ ہٮ۪کَے نہٕ تٔمِس بغٲر زِندٕ روٗزِتھ کینٛہہ۔ یا تہٕ مٲرِوُکھ تِم، تیٚلہِ بَچَو أسۍ، نَتہٕ سَتوٕنی، بَچَو أسۍ۔ سَتوٕنی بیٚیہِ۔ پارک اَکھ لٔگۍ تَن نار، یہِ کٔرۍتون بنٛد، مےٚ گژھِ نہٕ وۄنۍ کِہیٖنۍ۔ نہ، یہِ کٔرِو بنٛد۔ اگر وۄنۍ بنٛدٕے کٔرِو، بقایا ماجٮ۪ن گژھِ نہٕ یہِ تاوَن۔ کیٛاہ یی وۄنۍ ییٚمِس گوٚو بِچارِ؟ یہِ مُصیٖبت گژھِ نہٕ تِمن۔ وۄنۍ گوٚو مےٚ آو یہِ مُصیٖبت، وۄنۍ یی نہٕ کٲنٛسہِ۔ پارکہِ منٛز چھَس وۄنۍ واریاہ۔ واریاہ۔ کالے دیُتنَس أمۍ۔ أمۍ دِژٕس أمۍ، عاقب چھُ تٔمِس ناو، میٛٲنِس نمبرَس پٮ۪ٹھ آو فون، دۄیہِ لَٹہِ کوٚرنم۔ دوٚپنم، برانَس کَر آلو، 8:30 دوٗنہِ نَیہِ شامچہِ۔ دوٚپمَس، ژےٚ کیٛاہ کَری؟ دوٚپُن، بہٕ وَنَس صُبحَس گژھو سکوٗل۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، اَتھ منٛز مُتعلِق کیٛاہ چھُ تُہُنٛد وَنُن، تہِ ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔